ہو پاپا، یہِ زٲن شاہ صٲبُن زوٗلے چھُ زالان، یہِ کیٛاہ چھُ زالان؟ زٲنہٕ متیُن زوٗل۔ وَل بہٕ وَنَے اَتھ پٮ۪ٹھ دٔلیٖل، زٲنہٕ متنِس زوٗلَس پٮ۪ٹھ۔ ژٕ وَن تہٕ مےٚ اَکھ، نٮ۪ماز پٔرتھا؟ آ، اوس پٔرِتھ۔ اچھا، ٹھیٖک۔ یابا اوس مُقام اَکھ، شہر۔ کیٛاہ اوس؟ اَتھ اوس ناو مُقام۔ اَتھ شہرَس اوس ناو مُقام۔ مُقام۔ اَتھ مُقام، اَتہِ اوس دیو برٛیازیومُت۔ کیٛاہ اوس؟ دیو برٛیازیومُت۔ دیو برٛیازیومُت۔ یہِ اوس اَتہِ کھٮ۪وان یِتھَے کٔنٮ۪تھ 8 8، 10 10، 15 15 اِنسان اَکہِ اَکہِ دۄہ۔ بہرحال، اَکہِ دۄہ سوٗنٛچُن، دوٚپُن، ییٚلہِ بہٕ یَتھ یِتھَے کٔنۍ دِمہٕ برٛادٕ، دٮ۪وَن سوٗنٛچ پنٛنہِ جایہِ، بہٕ ییٚلہِ یِتھَے کٔنۍ برٛادٕ یَتھ مُقامَس، یَتھ نیرن دۄہ ژۄمُر، بہٕ کیٛاہ کھٮ۪مہٕ پَتہٕ؟ لہذا کٔرِتھ وۄنۍ تھاوہوکھ وٲرۍ، وۄنۍ تھاوہوکھ وٲرۍ۔ وٲرۍ۔ تھٲوٕکھ پَتہٕ وٲرۍ أمۍ، دوٚپنَکھ، ژۄچہِ پوٚج، چھِرکَٹھ تہٕ اِنسان اَکہِ اَکہِ دۄہ۔ ژۄچہِ پوٚج، چھِرکَٹھ تہٕ اِنسان۔ اِنسان۔ بہرحال چھِ وۄنۍ کَران یِتھَے کٔنۍ کٲم۔ کیٛاہ؟ چھِ کَران یِتھَے کٔنۍ کٲم، چھِ نِوان ژۄچہِ پوٚج، اِنسان تہٕ چھِرکَٹھ۔ اما دۄہا اَکھ بَنیو، بُجہِ أکِس چھُ کُنُے اولاد۔ کیٛاہ چھُس؟ کُنُے اولاد۔ کُنُے اولاد۔ أمۍ لاج ژۄچہِ کَرنہِ۔ کیٛاہ لاجَن؟ ژۄچہِ کَرنہِ۔ مگر أمِس چھِ وٲرۍ اَمی دۄہ، مٲنٛزِ راتھ تہِ چھَس اَمی دۄہ، وٲرۍ تہِ چھَس اَمی دۄہ دٮ۪وَس نِش۔ یہِ چھِ وَدان تہِ، ژۄچہِ تہِ کَران تہٕ وَنناوان تہِ۔ کیٛاہ؟ وَنناوان تہِ۔ وَنناوان تہِ، وَدان تہِ، ژۄچہِ تہِ کَران تہِ، چھُ بِہِتھ بِچار۔ اما نیٚبٕرۍ دروازٕ تَل گوٚو صدا۔ بُجہِ موج، کینٛژھا دِتہٕ خۄداے سٕنٛدِ طرفہٕ۔ دوٚپنَس، اَدٕ کیٛاہ حظ؟ دوٚپنَس، ژٕ وَن تہٕ مےٚ گۄڈٕنٮ۪تھ بُجہِ موجہِ، ژٕے وَدان چھَکھ تہٕ وَنناوان کیٛازِ؟ ژٕے وَنناوان چھَکھ تہٕ وَدان کیٛازِ؟ دوٚپنَس، لَگیا میٛانہِ درویش بابا، کیٛاہ وَنَے ژےٚ بہٕ؟ یَتھ شہرَس منٛز چھُ برٛادیومُت دٮ۪و، تہٕ لہذا کٔرِتھ تٔمِس چھِ ژۄچہِ پوٚج، چھِرکَٹھ تہٕ اِنسان۔ مےٚ چھِ کُنُے نیٚچوٗ، أمۍ سٕے چھَم آز مٲنٛزِ راتھ۔ کیٛاہ چھَم؟ مٲنٛزِ راتھ۔ مٲنٛزِ راتھ۔ دوٚپنَس، تی ہا؟ دوٚپنَس، اَوا۔ دوٚپنَس، وۄنۍ چھَس وٲرۍ آز۔ دوٚپنَس، اَوا۔ دوٚپنَس، ژٕ کَر کٲم، بُجہِ موجہِ، ژٕ لاگ وَنناوُن، ژٕ لاگ وَنناوُن۔ وَد مہٕ کینٛہہ، وَد مہٕ کینٛہہ۔ بہٕ گژھٕ تٔمۍ سٕنٛدِ بدلہٕ۔ تہٕ لہذا کٔرِتھ ژٕ وَنناوٕے یوت تہٕ بَناو تٔمِس مٲنٛزِ راتھ آز۔ کیٛاہ بَناوُس؟ مٲنٛزِ راتھ۔ تہٕ لہذا کٔرِتھ آز گژھٕ بہٕ وۄنۍ تَہَنٛزِ وارِ۔ دوٚپنَس، تی ہا؟ دوٚپنَس، اَوا۔ بہرحال، تہٕ چھِ وۄنۍ یہِ ژۄچہِ کَران تہٕ وَنناوان۔ کالُک موقع ووت تہٕ شام وقتہٕ دُہلِس تام ووت۔ تہٕ آس یہِ درویش صٲب۔ دوٚپنَس، وَلہٕ سا، مۄکلاے تھا ژۄچہِ کٔرِتھ؟ دوٚپنَس، اَوا، دِ سا۔ دوٚپنَس، دِ سا ژۄچہِ پوٚج۔ تُجِم ژۄچہِ پوٚج پٔتۍ کِنۍ۔ کیٛاہ تُجِن؟ ژۄچہِ پوٚج۔ ژۄچہِ پوٚج۔ چھِرکَٹَس ترٛٲوٕن رَز تہٕ چھُ پَکان۔ کیٛاہ چھُ؟ پَکان۔ پَکان۔ یہِ اوس بالَس پٮ۪ٹھ۔ کَتہِ اوس؟ بالَس پٮ۪ٹھ۔ بالَس پٮ۪ٹھ۔ چھُ پَکان۔ پَکان، پَکان تہٕ بہرحال تہٕ ووت بالَس پٮ۪ٹھ۔ دٮ۪و وُچھُن۔ تہٕ ووت دٮ۪وَس نِش، ترٛوونَس چھِرکَٹھ گۄڈٕنٮ۪تھ برونٛٹھ کُن۔ کیٛاہ ترٛوونَس؟ چھِرکَٹھ برونٛٹھ کُن۔ برونٛٹھ کُن۔ کھیوٚو دٮ۪وَن چھِرکَٹھ۔ وۄنۍ لاجَن ژۄچہِ کھیٚنۍ۔ کیٛاہ لاجَن؟ ژۄچہِ کھیٚنۍ۔ یہِ ووٚتھ یہِ درویش صٲب، أمۍ تہِ لاجہِ ژۄچہِ کھیٚنۍ۔ کیٛاہ لاجَن؟ ژۄچہِ کھیٚنۍ۔ ژۄچہِ کھیٚنۍ۔ تہٕ ہُمۍ کٔرٕس نَرِ تھپھ دٮ۪وَن، دوٚپنَس، "ژےٚ کیٛازِ لاجَتھ کھیٚنہِ؟ یِم چھِ مےٚ کھیٚنہِ۔" دوٚپنَس، "بہٕ تہِ کھٮ۪مہٕ ژۄچہِ۔ مےٚ تہِ چھُ واتُن چانہِ یٔڈِ منٛز۔ مےٚ تہِ چھُ واتُن چانہِ یٔڈِ منٛز۔ لہذا کٔرِتھ ہُتھ کٔنۍ تہِ ژےٚ، یِتھ کٔنۍ تہِ ژےٚ۔" دٮ۪و عقل چھُ بیکل عقل۔ دوٚپُن، "آ، تُل کھٮ۪وَے وۄنۍ دٮ۪و تہِ ژۄچہِ تہٕ درویش صٲب تہِ۔" درویشَس کیٛاہ اوس ناو؟ زٲنہٕ موٚت۔ کیٛاہ اوسُس ناو؟ زٲنہٕ موٚت۔ زٲنہٕ موٚت۔ زٲنہٕ شاہ، ییٚمِس آز چھِ وَنان زٲنہٕ شاہ پادشاہ۔ بس، ییٚمۍ سُنٛد دۄہ آز چھُ پھرٛیو۔ بس، تہٕ ووٚتھ یہِ درٛاو، تُجِن ژۄچہِ، یہِ ووت أمِس نِش، یہِ چھُ وۄنۍ کھٮ۪وان تہٕ أمۍ مۄکلوو کھٮ۪تھ تہٕ وۄنۍ وٲژ وٲرۍ أمِس پٮ۪ٹھ۔ کَس پٮ۪ٹھ وٲژ وٲرۍ وۄنۍ؟ أمِسٕے پٮ۪ٹھ۔ أمِس زٲنہٕ مٔتِس پٮ۪ٹھ کھٮ۪نَس۔ یُتھُے أمۍ أمِس تھپھ کٔر، أمۍ کٔرٕس یورٕ تھپھ، یِمن مِلنٲو تھپھ۔ کیٛاہ مِلنٲوٕ؟ تھپھ۔ یِم چھِ ترٛٮ۪ن دۄہن ہا، دۄن دۄہن ہا، ژورن دۄہن ہا کران دب۔ نہ چھُ پٮ۪وان دٮ۪و، نہ چھُ پٮ۪وان زٲنہٕ موٚت۔ اَتھ لہِ کۄتھلہِ تہٕ زٲنہٕ موٚتۍ تُل شمشیر تہٕ وٲجنَس کمان، تیٖر کمان۔ کیٛاہ؟ وٲجنَس۔ تہٕ دٮ۪و پیوٚو۔ دٮ۪و پیوٚو۔ پیوٚو۔ دٮ۪و ییٚلہِ پیوٚو تہٕ اورٕ وۄتھ خوٗنہٕ کۄلہٕ۔ کیٛاہ وۄژھٕ؟ خوٗنہٕ کۄلہٕ۔ خوٗنہٕ کۄلہٕ۔ اما بۄنہٕ گٔے مُقامَس کرٛٮ۪کھ، دوٚپُکھ، ہو، اورٕ ووٚتھ رَتھ لحاظہ کٔرِتھ۔ خبر کیٛاہ دٔلیٖل چھِ۔ وۄنۍ دِمو نظر۔ وۄنۍ دِمو نظر۔ نظر۔ اما یِمو ییٚلہِ نظر دِژ، سوٗزُکھ اکھ ہا نظر، دوٚپُکھ، ہتو وۄنۍ گژھِ حالا اکُے۔ سُہ ییٚلہِ گوٚو نظرِ، تورٕ وُچھُن درویش صٲب أتھسٕے تہٕ ہُہ مٲرِتھ دٮ۪و۔ ہُمو کیٛاہ کٔر کٲم، بس آے یِم اورٕ واپس۔ دوٚپنکھ، ہو، یِتھ کٔنۍ تیٚلہِ دٮ۪و چھُکھ مورمُت، تٔمۍ فقیٖر خۄدایَن یہِ دٮ۪و مورمُت، توٚتام اوس یہِ زٲنہٕ موٚت یہِ کٲشِر پٲٹھۍ ناوَس تَل۔ توٚتام اوس یہِ درویش صٲب ہیوٗ۔ بس گوٚنٛڈ کیٛاہ یِمو لانٛگَن لَچھِ درٛہڑِ، گاسہٕ لٲے، أنِکھ بانٛڈ، بنووُکھ جشن تہٕ بس کھٔتۍ تہٕ لوگُکھ زوٗل۔ کیٛاہ لوگُکھ؟ زوٗل۔ زوٗل۔ تَوَے پیوٚو ناو یَتھ زٲنہٕ مَتیُن دۄہ۔ تَوَے چھُ یہِ زوٗل آز۔ کیٛاہ چھُ؟ زوٗل۔ زوٗل۔ بہرحال پووُن پَتھر، اورٕ وَژھ خوٗنہٕ کۄلہٕ۔ کیٛاہ وَژھ؟ خوٗنہٕ کۄلہٕ۔ خوٗنہٕ کۄلہٕ۔ ہُم کھٔتۍ، ہُم چھِ وۄنۍ خوشی کران۔ کیٛاہ چھِ؟ خوشی کران۔ مگر یُس یہِ أمۍ سُنٛد یہِ رَتھ پَکان چھُ، اَتھ چھُ بَنان سَرَپھ، گُنسہٕ تہٕ پُہٕرۍ۔ أمۍ دوٚپ یِمَن خلقَن، دوٚپنَکھ، یِم تُلِو، لٔدِو پَجَن۔ ہُتہِ چھُ زیارت، لہذا کٔرِتھ تَتہِ تہِ چھُ میون اَستان۔ تَتٮ۪ن چھُ میون ٹھیکانہٕ، لہذا کٔرِتھ یِم نِیِو توٗرۍ تُہۍ، تٔتھۍ میٲنِس ٹھیکانَس پٮ۪ٹھ۔ بس، یِمو کیٛاہ تُلۍ یِم، لٔدِکھ پَجَن تہٕ نِیَکھ توٗرۍ۔ کیٛاہ نِیَکھ؟ توٗرۍ۔ توٗرۍ۔ تَتھ چھِ وَنان پُہٕرۍ پَجَن۔ کیٛاہ چھِس وَنان؟ پُہٕرۍ پَجَن۔ پُہٕرۍ پَجَن۔ نِیَکھ کیٛاہ یِم سَرَپھ، گُنسہٕ، پُہٕرۍ توٗرۍ۔ مگر تِمَن چھُ أمۍ زٲنہٕ مٔتۍ کوٚرمُت دُعا، اگر تِمَن لَتھ پیٚیہِ، تیٚلہِ دِن ٹۄپھ۔ تہٕ اگر نہٕ لَتھ پیٚیَکھ، تِم دِن نہٕ ٹۄپھ وۄپھ کینٛہہ۔ تِمو مٔنٛزۍ پٔکۍ تَن تہِ اِنسان، تِم چھِنہٕ کَران کِہیٖنۍ۔ تٔمۍ سٕے اوس ناو زٲنہٕ موٚت۔ کیٛاہ اوس ناو؟ زٲنہٕ موٚت۔ زٲنہٕ موٚت۔ لوگ یہِ یِمو جشن، کھٔتۍ کیٛاہ لَچھِ درٛہڑِ ہٮ۪تھ، لٲجِکھ دَمٲلۍ، کھٲلِکھ بانٛڈ، بوٗزتھا؟ بس لوگُکھ ذِکر، بوٗزتھا؟ بس منٛزٕ گوٚو چوٗنٛژ کالا، وۄنۍ چھُ وۄنۍ یِم ؤری پتہٕ ؤری شٲدیانہٕ بناوان۔ منٛزٕ گوٚو چوٗنٛژ کالا، ؤری گوٚوا، 6 رٮ۪تھ گوٚوا تہٕ أمۍ ٲس گۄپھ رٔٹمٕژ۔ کیٛاہ ٲسٕن؟ گۄپھ بنٲومٕژ زٲنہٕ مٔتۍ۔ بس، اما یہِ چھُ گۄپھ بناوان تہٕ اَتھ منٛز درٛاو أجدر۔ کیٛاہ درٛاو؟ أجدر۔ أجدر۔ أمۍ دوٚپُس، بہٕ نیرٕ۔ دوٚپنَس، نہ، ژےٚ چھُے نیرُن۔ دوٚپنَس، نہ۔ دوٚپنَس، بہٕ مارَتھ۔ دوٚپنَس، مےٚ مہٕ مار کینٛہہ۔ تہٕ لہذا کٔرِتھ بہٕ روزے ییٚتھسٕے وُمبرِ وُمبرِ، یوٚتام ژٕ قیامت واتہِ، توٚتام روزے بہٕ ییٚتھۍ کھۄرَن تَل۔ مےٚ دِ جاے کھۄرَن تَل۔ بس أمۍ تُل تہٕ بس کوٚرُن وَٹٕسۍ۔ کیٛاہ کوٚرُن؟ وَٹٕسۍ۔ تٔتھۍ گۄپھِ منٛزٕے۔ تٔمِس بَنے کٔنۍ۔ پٮ۪ٹھ کَنۍ تالہِ پٮ۪ٹھ تھوٚونَس ژونٛگ۔ کیٛاہ تھوٚونَس؟ ژونٛگ۔ ژونٛگ۔ سُہ چھُ کٔنۍ وَٹٕسۍ کٔرِتھ۔ تٔمۍ سۭتۍ چھُ پٮ۪ٹھ کَنۍ تاکھُے چھُ، تٔتھۍ چھُ کٲشِر پٲٹھۍ تٔمی بنوومُت زٲنہٕ مٔتی۔ تَتھ چھُ پٮ۪ٹھ کَنۍ ژونٛگ، سُہ چھُ تٔمِس وُمبرِ وُمبُر تالہِ پٮ۪ٹھ یوٚتام قیامت یی۔ کیٛاہ چھِ؟ یوٚتام قیامت یی، توٚتام چھُ سُہ ژونٛگ رٔٹِتھ تٔتھسٕے۔ تٔمِسٕے ہا ٲسۍ وَنان زٲنہٕ موٚت۔ تٔتھۍ پیوٚو ناو پھرٛیو۔ وَن تہٕ وۄنۍ أزکٮ۪ن خلقن، ہے پھرٛیو کیٛاہ گوٚو؟ ہے زوٗل کیٛاہ گوٚو؟ ہتو یِم ٲسۍ کُمل، یِم ٲسۍ ؤلی خۄدایہِ، یِم ٲسۍ درویش، یِم ٲسۍ خۄدا تعالیٰ ہن اولے مقبوٗل بنٲومٕتۍ۔ تُہۍ کیٛاہ وَنان چھِو وٕنکیٚس؟ ہے زوٗل کیٛاہ گوٚو؟ ہے ہُہ کیٛاہ گوٚو؟ ہے وۄنۍ کَرو زوٗل، یہِ کَتھ کِتابہِ منٛز چھُو؟ ہتو یہِ ہاو چھُ، یہِ چھُ خۄداے سُنٛد منشہٕ۔ یِم ٲسۍ ؤلی خۄدایہِ۔ یوٚتام نہٕ یِمے ؤلی خۄداے یَتھ کشمیٖرَس منٛز آسن، توٚتامَتھ دَرِ نہٕ کشمیٖر کینٛہہ۔ یَتھ کۭتیٛاہ حملہٕ گٔے، کیٛاہ گوٚو، کیٛاہ تام گوٚو، مگر یَتھ چھُ پِروٲڑ وَنان۔ کیٛاہ چھِس وَنان؟ پِروٲڑ۔ پِروٲڑ۔ یہِ چھُ تَوَے موٗجوٗب بٔچِتھ۔ کیٛاہ چھُ؟ بٔچِتھ۔ تَوَے۔ تٔمۍ سٕے ہسا پیوٚو ناو زٲنہٕ موٚت۔ تَوَے پیوٚو ناو یَتھ پھرٛیو۔ کیٛاہ پیوٚو؟ پھرٛیو۔ پھرٛیو۔ تہٕ یِہوٚے گوٚو أزیُک دۄہ۔ کیٛاہ گوٚو؟ أزیُک دۄہ۔ یِہوٚے ہا بہٕ ؤنۍ مےٚ دٔلیٖل زٲنہٕ مٔتی۔ ژےٚ دوٚپُتھ مےٚ پھرٛیو کیٛاہ گوٚو؟ یِہوٚے ہا بہٕ گوٚو پھرٛیو۔ بوٗزتھا؟ سُہ چھُ کران زٲنہٕ موٚت تَتہِ بادشٲہی، أسۍ کرہوس ییٚتہِ۔ بوٗزتھا؟